السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، کشمیٖرَس منٛز چھِ آز أکِس ناینتھ کلاس چہِ 15 ؤرشہِ خوشبوٗ جانٕنۍ ڈیتھ گٔمٕژ باتھ روٗمَس منٛز۔ کیٛاہ واقعہ چھُ أمِس بیٚنہِ سۭتۍ گوٚمُت، کِتھ کٔنۍ چھِ أمۍ سٕنٛز ڈیتھ باتھ روٗمَس منٛز گٔمٕژ، سُہ سورُے وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ ویٖڈیو اینڈَس تام۔ بیٚیہِ اگر تۄہہِ وٕنہِ تہِ میٛٲنۍ چَنَل آسِوٕ سبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس، ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ دوستو، کشمیٖر کِس کۄلگام ڈسٹرکٹ چہِ أکِس کورِ، ییٚمِس زَن ناو چھُ اوسمُت خوشبوٗ جان، ییٚمہِ سٕنٛز ایج صرف 15 ؤری چھِ ٲسمٕژ تہٕ ناینتھ کلاسَس چھِ ٲسمٕژ یہِ پَران۔ أمۍ سٕنٛز ڈیتھ چھِ آز گٔمٕژ باتھ روٗمَس منٛز۔ أمۍ سٕنٛز فیملی ہُنٛد وَننہٕ مُطابِق چھِ أمِس خوشبوٗ جانَس منٛزٕ منٛزٕ ٲسمٕتۍ چکر یِوان تہٕ آز چھِ ٲسمٕژ یہِ نٮ۪ماز پٔرِتھ درٛامٕژ باتھ روٗمَس کُنَتھ تہٕ باتھ روٗمَس منٛز أژِتھ چھِ أمِس چکر آمُت۔ اَمہِ وجہ سۭتۍ چھِ أمِس پَتہٕ لوٚگمُت تہٕ أمۍ سٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ۔ دوستو، اکثر چھِ أسۍ یِم غلطی کران پننٮ۪ن گرن منٛز، ییٚمہِ ساتہٕ أسۍ گرس منٛز لۄکُٹ بچہٕ چھُ آسان یا بُزرگ چھُ آسان کانٛہہ، یِم چھِ أسۍ یِتھَے کٔنۍ پانے دِوان باتھ روٗمَس منٛز اَژنہٕ تہٕ ییٚمہِ کہِ وجہ سۭتۍ یِمن رٕکن ہیٚکہِ اَتہِ گٔژھِتھ، یِمن ہیٚکہِ دب تہِ اَتہِ لٔگِتھ۔ اَمہِ موٗجوٗب پَزِ اَسہِ ہمیشہِ کَرٕنۍ کوٗشِش کہِ ییٚمہِ ساتہٕ تہِ کانٛہہ لۄکُٹ بچہٕ یا بُزرگ اَسہِ گرن منٛز باتھ روٗم آسہِ، تہٕ یِمن پَزِ اَسہِ اوٚتَس تام سۭتۍ گژھُن تاکہِ یِمن سۭتۍ یی نہٕ یُتھ کانٛہہ حٲدثہٕ پیش۔ دوستو، بیٚیہِ کٔرۍزیو تُہۍ أمِس بیٚنہِ ہِنٛدِ خٲطرٕ کومنٹن منٛز دُعا ضروٗر کہِ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ بیٚیہِ اوس فِلحال سون یہِ ویٖڈیو تہِ تام، مگر یہِ چَنَل کٔرۍزیو تُہۍ سبسکرایب تہٕ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویٖڈیوَس منٛز، توٚتَن تام سارنٕے خۄدا حافظ۔